یُس زَن اَسہِ بَب سُنٛد عُرُس چھُ آسان 3 تہٕ 4 اگست، ییٚتہِ چھِ گۄڈٕنیتھٕے آسان مولوٗدِ محفلٕچ تقریٖبات، ختماتن ہٕنٛز تقریٖبات، ختمِ کلام اللہٕچ تقریٖبات۔ ؤری برونٛٹھ حظ کوٚر یَتھ دٔریاو بُخارس اَسہِ سہلاب تہٕ کنٹرول گوٚو نہٕ ییٚتہِ کینٛہہ۔ یہِ درٛاو أنٛدرٕ کَنۍ، اَمہِ دۄہ گوٚو لوٗڑ، آب حظ درٛاو اَپٲری بیٚیہِ واپَس۔ کیٛاہ اَمی دۄہ باسیو اَسہِ یہِ خۄدا دوس حظ چھُ۔ بیٚیہِ حظ ٲسۍ یور شہرٕکۍ یِم بٮ۪مار ٲسۍ، یِم لا علاج ٲسۍ گژھان۔ کیٛاہ تِمن اوس یہِ اَتھٕ ڈالان پٮ۪ٹھ، تِم حظ ٲسۍ ٹھیٖک۔ علیہ رحمہ تہِ ووٚن، دوٚپُن، "کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز کیا لوح و قلم تیرے۔" اصل کتھ چھِ، ییٚمۍ نبیَس سۭتۍ تہٕ خۄدایَس سۭتۍ وفا کوٚر، تٔمِس چھُ وحدہ لا شریٖک پوٗرٕ کاینات تھاوان پتہٕ۔ "اذکرکم واشکروا لی ولا تکفرون۔" بندٕ، ژٕ کر میٲنۍ یاد، بہٕ کرناوتھ یاد، ژٕ کر میٲنۍ ذِکر، ژٕ یہِ اکھ قدم مےٚ کُن، بہٕ یِمہٕ 10 قدم ژےٚ کُن۔ یِتھے کٔنۍ ٲسۍ یِم بب، یِمن اوس پنُن پان صرف کوٚرمُت خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلمس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Voice of Sufism plate form چھُو تُہۍ وٕچھان بٹسالس سۭتۍ۔ ناظریٖن، وٕنکیٚس چھِ أسۍ موجوٗد سٮ۪ٹھاہی مشہوٗر درگاہ ضلع اننت ناگ کِس حکوٗرہ بدس گام علاقس منٛز۔ تۄہہِ پاوو ژٮ۪تس زِ آز عرس مبارک فقیٖر قلندر زمان، قلندر تاج، فقیٖر سلطان صٲب بدسگامی رحمتہ اللہ علیہ سُنٛد، یُس زن مناونہٕ چھُ یِوان عقیدت و احترام سان تہٕ جوش و خروش سان۔ تۄہہِ پاوو ژٮ۪تس زِ یہِ عرس مبارک چھُ 3 اگست 2026 پٮ۪ٹھٕے امِچ شروٗعات سپدان تہٕ سۭتۍ سۭتۍ اختتام یِتھ کٔنۍ سپدان چھُ 4 اگست 2026۔ 3 اگست بروز ژٔنٛدٕروار پٮ۪ٹھٕے ختمات المعظمات، درود و اذکارن ہُنٛد سلسلہٕ دۄہے دۄہس جٲری روزان چھُ۔ تمہِ باوجوٗد چھُ رٲتۍ راتس محفلِ سماعُک سلسلہٕ انعقاد کرنہٕ یِوان، یتھ منٛز زن وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر تہٕ معروٗف فنکار، یِم زن صوفی کرامن ہٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کران چھِ، اتھ محفلِ سماعٕچ رنگت دِنہٕ یِوان چھِ۔ تٔتھۍ سۭتۍ سۭتۍ 4 اگست 2026 پٮ۪ٹھٕ عرس مبارکٕچ ٲخری تقریٖب منعقد سپدان چھِ۔ تۄہہِ پاوو ژٮ۪تس زِ یتھ عرس مبارکس منٛز چھِ دوٗر دراز علاقن پٮ۪ٹھ لُکھ شموٗلیت کران اور پنُن فیض حٲصِل کرنٕچ کوٗشش کران۔ فقیٖر سلطان صٲب بدسگامی رحمتہ اللہ علیہ وادی کٔشیٖرِ ہٕنٛدۍ تِم مشہوٗر تہٕ معروٗف بُزرگ تہٕ قلندری ہٕنٛدۍ مثال، یِمو زن وقتس سۭتۍ سۭتۍ ییٚمہِ دُنیا ترک کوٚر تہٕ اللہ تعالیٰ سُنٛد سُہ قرب پننِس دِلس منٛز حٲصِل کوٚرُکھ۔ تہٕ پتہٕ کٔرِکھ تِم عاشق امہِ قربہٕ سۭتۍ روشناز، یِمن زن تمہِ قربٕچ طلب ٲس اور تمہِ نوٗرٕ سۭتۍ کٔرِکھ فیض یاب۔ تہٕ آز تہِ چھِ اِہنٛدِ درگاہہِ پٮ۪ٹھ، یۄس زن موجوٗد چھِ ضلع اننت ناگ کِس حکوٗرہ بدس گام علاقس منٛز، اِہنٛدِ درگاہہِ پٮ۪ٹھ چھِ ساسن ہٕنٛدِس تعدادس منٛز لُکھ حٲضری دِنہٕ خٲطرٕ یِوان۔ اَسہِ پٔتۍ کِنۍ تہِ یِتھ کٔنۍ نظرِ گژھان چھِ، یہِ چھُ تِہُنٛد یُس زن مکان چھُ، توٲریٖخی یُس زن واٹھ چھُ، اور أسۍ کرناوو تۄہہِ ییٚتِکۍ عرس مبارکٕچ کینٛہہ خوٗبصوٗرت مناظر، تہٕ سۭتۍ سۭتۍ کرو أسۍ کینٛژن شخصیتن سۭتۍ تہِ زاننٕچ کوٗشش تہٕ کتہِ پٮ۪ٹھ علاقہٕ پٮ۪ٹھ چھِ یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ عقیدت مندان آمٕتۍ، تِمن نِش کرو زاننٕچ کوٗشش۔ سۭتۍ سۭتۍ وٕچھن وٲلۍ ناظریٖن واتناوَن یہِ پروگرام زیادٕ سے زیادٕ لُکن تام، یور پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے۔ ناظریٖن، اَسہِ سۭتۍ چھِ کینٛہہ عقیدت مندان شخصیت کتھ باتھ کرنہٕ خٲطرٕ اور یتھ خاص شمارس منٛز عرس مبارک فقیٖر سلطان صٲب بدسگامی رحمتہ اللہ علیہ، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو مزید کیٛاہ مقصد چھُ یتھ دۄہس پٮ۪ٹھ شرکت کرنُک۔ السلام علیکم، تُہۍ ؤنِو پنُن ناو تہٕ کمہِ علاقہٕ پٮ۪ٹھ چھِو تُہۍ تعلق تھاوان؟ مےٚ چھُ ناو مظفر احمد ملک، بہٕ چھُس روزان سرینگر، یُس زن پٮ۪وان چھُ کرالہٕ پورہ، ڈسٹرکٹ بڈگام۔ تۄہہِ نِش یژھو زانُن آز یتھ عرس مبارکس منٛز شرکت کرنُک مقصد کیٛاہ؟ ییٚتہِ چھُ لولُک تہٕ عشقُک پیمان، ییٚتہِ چھُ یاقوتُک پیمان۔ أسۍ چھِ امہِ موٗجوٗب آمٕتۍ کہِ یِمو چھُ وفا کوٚرمُت رسول رحمت صلی اللہ علیہ وسلم۔ یتھ زن علامہ اقبال علیہ رحمہ تہِ ووٚن، دوٚپُن، "کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز کیا لوح و قلم تیرے ہیں۔" اصل کتھ چھِ، ییٚمۍ نبیَس سۭتۍ تہٕ خۄدایَس سۭتۍ وفا کوٚر، تٔمِس چھُ وحدہ لا شریٖک پوٗرٕ کاینات تھاوان پتہٕ ماتحت۔ کیٛاہ چھُو تۄہہِ بوٗزمُت فقیٖر سلطان صٲب بدسگامی رحمتہ اللہ علیہ؟ مےٚ وٲتۍ ییٚتہِ 2-4 ؤری یور یِوان ییٚمِس ببس نِش، یِہِنٛدۍ کرامات، یِہِنٛدۍ یِم چھِ اَسہِ واریاہ بوٗزمٕتۍ ببہٕ سٕنٛدۍ۔ چھا ٹھیٖک؟ تہٕ باقی کیٛاہ چھُ، مےٚ چھَنہٕ تَمِچ واقفیت کِہیٖنۍ تہِ۔ آسہِ ییٚتہِ کٮ۪ن ہمساین، یِم زَن ییٚتِکۍ خٲدِم چھِ یا ییٚتِکۍ عقیٖدت مند چھِ، یِم ببس نِش چھِ ٲسمٕتۍ یِوان، اَمِچ واقفیت آسہِ تِمن۔ کیٛاہ محسوٗس گوٚو یَتھ عرس مبارکس منٛز شرکت کرنس سۭتۍ؟ ییٚمہِ سۭتۍ گوٚو مےٚ یہِ محسوٗس کہِ بس ییٚتہِ چھُ عشقُک پیمان، یاقوتُک پیمان، کہِ ییٚتہِ چھِ یِہوٚے کتھ انسانس لبٕنۍ کہِ ببن یُس زن تقوا اوس، یۄس پرہیزگٲری ٲس، یُس خۄدایس تٔمِس سۭتۍ جُڑ اوس، یتھ زن اللہ تعالیٰ ونان پانہٕ قرآنس منٛز، "فاذکرونی اذکرکم واشکروا لی ولا تکفرون"، بندٕ ژٕ کر میٲنۍ یاد بہٕ کرناوتھ یاد، ژٕ کر میٲنۍ ذِکر، ژٕ یہِ اکھ قدم مےٚ کُن، بہٕ یِمہٕ 10 قدم ژےٚ کُن۔ یِتھے کٔنۍ ٲسۍ یِم بب، یِمن اوس پنُن پان صرف کوٚرمُت خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلمس۔ کم کم تقریبات سپدے انعقاد تہٕ انتظامیہ طرفہٕ کیُتھ تعاوُن گوٚو یتھ؟ ییٚتہِ سپُد، یُس زن اسہِ بب سُنٛد عُرُس چھُ آسان 3 تہٕ 4 اگست، ییٚتہِ چھُ گۄڈٕنیتھٕے آسان مولوٗدِ محفلٕچ تقریبات، ختماتن ہٕنٛز تقریبات، ختمِ کلام اللہٕچ تقریبات، ییٚتہِ زن کہِ اسہِ وٲعظ تہِ ٲسۍ آمٕتۍ، ییٚتہِ زن کہِ یِم لولہٕ وٲلۍ، یِمن زن أسۍ یِم گٮ۪وان چھِ، تِم چھِ آمٕتۍ۔ آ، محفلِ سماع۔ ییٚتہِ چھُ حضرت اسہِ ببہٕ سٕنٛدِس یتھ دۄہس پٮ۪ٹھ بنڈارٕ کران، یتھ منٛز دوٗر درازو پٮ۪ٹھ، چاہے پنڈت چھُ، سِکھ چھُ، پرٛٮ۪تھ کُنہِ طبقُک چھُ یور واتان تہٕ ییٚتہِ چھُ یتھ محبتہٕ کِس مِلژارس منٛز بیہوان تہٕ ییٚتہِ چھُ یہِ بنڈار تناوُل۔ وقتس سۭتۍ سۭتۍ کیٛاہ یہِ عرس مبارکٕچ تقریب روزِ جٲری اور تُہۍ روٗزوا یتھ دۄہس منٛز شرکت کران؟ انشاءاللہ الرحمن، یوٚتامَتھ أسۍ زِندٕ چھِ، توٚتامَتھ روزو یتھ سۭتۍ شرکت کران تہٕ یہِ روزِ دۄہ کھۄتہٕ دۄہ بڑان۔ انشاءاللہ۔ تہٕ ٲخرس پٮ۪ٹھ ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام چھُ تۄہہِ وٕچھن والٮ۪ن ناظریٖنن تام یژھان واتناوُن، یہِ عرس مبارک مدِ نظر تھٲوِتھ؟ ییٚمیُک پیغام چھُ یِہوٚے کہِ پانہٕ ؤنۍ تھٲیتو میُل، متہٕ ٲسۍتو پانہٕ ؤنۍ بغض تھاوان۔ یِتھ کٔنۍ وٕنکیٚنٕکۍ وقتٕکۍ علماء چھِ فیس بُکن پٮ۪ٹھ یِوان اکھ أکِس زکھ واتناوان، تَمہِ سۭتۍ چھِ دیٖنس زکھ واتان، تَمہِ سۭتۍ چھُ اسلامس زکھ واتان، تَمہِ سۭتۍ چھُ مُسلمان مُسلمان بٲیِس نِش دوٗران، تَمہِ سۭتۍ چھُ بٲطِل اَسہِ زورور سپدان۔ ییٚمۍ میون پیغام چھُ یِہوٚے، ییٚمہِ دربار کہِ وساطت یِم تہِ سٲنۍ وقتٕکۍ علماء چھِ، یِم فیس بُکن پٮ۪ٹھ پانہٕ ؤنۍ ڈِبیٹ چھِ کران، اکھ أکِس تہمت تہٕ پہمت چھِ دِوان، بہتر گٔیے کہِ تِم مت کٔرتن تہِ کینٛہہ، تِم کٔرتن تی یِتھ کٔنۍ اَسہِ خۄداے تہٕ خۄداے سٕنٛدِ رسوٗل صلی اللہ علیہ وسلم سُنٛد فرمان چھُ، یا ییٚمِس ببہٕ سُنٛد فرمان چھُ کہِ بٲے بنہٕ پٲٹھۍ پٔکِو۔ سٮ۪ٹھاہ شُکریہ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ عقیدت مندان شخصیت، تہٕ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، اور ییٚمہِ پروگرامُک مقصد اوس عرس مبارک فقیٖر قلندر زمان رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان آز 36مہِ وِلہِ عرس مبارک مناونہٕ۔ عرس مبارک کہِ حوالہٕ کیٛاہ پیغام روزِ؟ تُہۍ ؤنِو پنُن ناو تہٕ کتہِ چھِو تُہۍ روزان؟ عبدالرحمان ڈار، بدس گامہِ حظ چھُس روزان۔ ٹھیٖک۔ تہٕ بہٕ حظ اوسُس أمِس ہمساے، ییٚتھی یوت چھُس بہٕ ہمساے أمِس۔ تہٕ یہِ حظ یہِ، مےٚ حظ چھِ ایج، یہِ حظ چھِ 45 ؤری۔ کٔژ مےٚ؟ 45 ؤری۔ 45 ؤری برونٛٹھ حظ کوٚر یَتھ دٔریاوَس اَسہِ سہلاب۔ تہٕ کنٹرول گوٚو نہٕ ییٚتہِ کینٛہہ۔ یہِ درٛاو أنٛدرٕ کَنۍ، أمۍ دَپیو لوٗر، آب حظ درٛاو اَپٲری بیٚیہِ واپَس۔ کیٛاہ؟ اَمی دوٚپ اَسہِ یہِ خۄدا دوست حظ چھُ۔ بیٚیہِ حظ ٲسۍ یور شہرٕکۍ یِم بٮ۪مار ٲسۍ، یِم لا علاج ٲسۍ گژھان۔ کیٛاہ؟ تِمن اوس یہِ اَتھٕ ڈالان پٮ۪ٹھ، تِم حظ ٲسۍ ٹھیٖک گژھان۔ تہٕ اَوَے وَنان چھِ أسۍ، خۄدا دوست چھُ یہِ، تہٕ یہِ حظ چھُ، یہِ حظ فقیٖر۔ أمۍ سُنٛد اوس، پھٮ۪رن حظ اوس أمِس آسان لٲگِتھ، پھٮ۪رنٕے یوت اوس۔ آز یہِ دۄہ مناونہٕ آو، کیٛاہ مقصد چھُ یہِ دۄہ مناونَس؟ مقصد چھُ ییٖژاہ، اگر کٲنٛسہِ حاجت آسہِ، حاجت آسہِ اَتٮ۪ن، تہٕ یہِ حظ أمِس نِش بَنان حظ چھُ پَنُن حاجت۔ یہِ دِل پھٔٹِتھ یوت نا، أمِس پَنُن حاجت۔ أسۍ چھِ دَپان، تہٕ یہِ گوٚژھ بَنُن اَسہِ ہر دۄہ۔ تہٕ ؤری یہِ دۄہ، اَسہِ گوٚژھ نہٕ ییٚتہِ گژھُن یہِ بنٛد ونٛد کینٛہہ۔ أسۍ حظ دِمو اَہنٛدِ خٲطرٕ پَنُن زُو حظ، یختیار حظ چھُ أمِس سون زُو۔ ناظرین محترم، آز چھُ یہِ 36مہِ وِلہِ عرس مبارک فقیٖر سلطان صٲب بدزگامی رحمتہ اللہ علیہ مناونہٕ یِوان عقیدت احترام سان تہٕ جوش و خروش سان۔ اور اَسہِ سۭتۍ چھِ مزید کینٛہہ ناظرین شخصیت کتھ باتھ کرنہٕ خٲطرٕ۔ یِمن نِش کرو زاننٕچ کوٗشش تہٕ مزید کیٛاہ مقصد چھُ یِہُنٛد یتھ دۄہس منٛز شرکت۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنِو پنُن ناو، کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ أسۍ چھِ روزان ہوکُر بدزگامہِ، تَتھ وَنان ہوکُر گوٚنٛڈ۔ میون ناو چھُ منظر احمد پرار۔ فی ؤری، اَسہِ گٔے 32 ؤری تقریباً ییٚمہِ دۄہ مناوان۔ تہٕ ییٚتہِ چھِ تقریباً اَسہِ فیض برکت نیران ہمیشہ۔ کیٛاہ چھِ نیران؟ ہمیشہ چھِ نیران ییٚتہِ فیض برکت ہٮ۪تھ۔ تَمہِ شوقہٕ چھِ یور یِوان سٲری، بوٗزتھا؟ یِتھَے پٲٹھۍ چھُ نہ چھُ اَسہِ تَران فِکرِ یہِ خرٕچ یِوان کَپٲرۍ چھُ، کیٛاہ چھُ یِوان، بوٗزتھا؟ گژھان کوٚت چھُ؟ یوٗت پبلِک پالُن چھُنہٕ کینٛہہ سہل۔ ییٚتہِ چھُ وٕنکیٚن آسان تقریباً کٲنٛسہِ خانٛدر، بَتَس 30 ترٛامہِ، 40 ترٛامہِ چھِ آسان وٕنکیٚنَس۔ تنگ چھُ آسان۔ گوٚو تۄہہِ نظرِ یَتھ دۄہَس پٮ۪ٹھ؟ یَتھ دۄہَس پٮ۪ٹھ گوٚو بَڑٕ اَصٕل پٲٹھۍ اَمُن سان، فی ؤریہِ اَمُن آسان۔ کۭتیٛاہ لُکھ گوٚو تۄہہِ نظرِ یَتھ؟ تقریباً آسن اوسطاً آسن لُکھ ییٚتہِ وٕنکیٚنَس تہِ لُکَس 10,000۔ کیٛاہ چھِ آسان؟ یُس زَن انتظام چھُ انتظامیہ طرفہٕ کرنہٕ آمُت۔ وٕنکیٚنَس۔ بوٗزتھا؟ تقریباً چھِ گژھان 2000-2500 ترٛامہِ حظ یَتھ دۄہَس پٮ۪ٹھ خرٕچ صُبحن کِس ٹایمَس۔ وۄنۍ کیٛاہ تیٲری باسان؟ بس فِٹ، باضٲبطہٕ پٲٹھۍ، اَصٕل پٲٹھۍ۔ بوٗزتھا؟ کیٛاہ مقصد چھُ تُہُنٛد یَتھ دۄہَس؟ اَصٕل پٲٹھۍ بَتہٕ نیُن تہِ، ترٛیش دام ویش دام سٲلِم کینٛہہ، چاے واے سٲلِم کینٛہہ واتان برونٛہہ کُنَتھ اَسہِ۔ مقصد کیٛاہ چھُ تُہُنٛد یَتھ دۄہَس؟ ییٚمیُک یہِ چھُ مقصد چھُ، ییٚمیُک چھُ اَسہِ یہِ فی ؤری مَناوُن اَسہِ۔ ییٚمہِ آیہِ یِتھ پٲٹھۍ مَناوُن چھُ اَسہِ یِم ؤری، 30 ؤری وٲتۍ۔ وٕچھن وٲلۍ ناظریٖن چھِ، یِمن تام کیٛاہ پیغام چھُ تۄہہِ آسان واتناوُن؟ یِمن تام چھُ وَنُن، یوٚت وٲتِو تُہۍ برابر پٲٹھۍ، اَصٕل پٲٹھۍ، انتظام تہِ اَصٕل پٲٹھۍ، فی کانٛہہ چیٖز، کھٮ۪ن چٮ۪نُک تہِ کانٛہہ تہِ ہٮ۪کان ؤنِتھ ییٚتہِ۔ پننِس ڈیٹس پٮ۪ٹھ گژھُن۔ شُکریہ۔ 4 اگست گژھِ یور واتُن۔ دۄن ہٕنٛدِس قیادتس منٛز مناونہٕ یِوان چھُ۔ کتھ کرو أسۍ بالخصوٗص پرٛٮ۪تھ 4 اگست 2026 عقیدت احترام سان، یتھ منٛز زن ساسن ہٕنٛدِس تعدادس منٛز اسہِ عقیدت مندان نظرِ گٔے۔ تہٕ ٲخرس پٮ۪ٹھ سۭتۍ سۭتۍ تِمن محکمن ہُنٛد چھُ سٮ۪ٹھاہ شُکریہ تہٕ یِمو وقتس سۭتۍ سۭتۍ یتھ عرسہِ مبارکس منٛز پنُن تعاوُن انجام دیُت، چاہے سُہ PHE department چھُ، جموں کشمیر پولیس چھُ، یا ہیلتھ ڈپارٹمنٹ چھُ، یا PDD department چھُ، وقتس سۭتۍ یا امہِ باوجوٗد انتظامیہ طرفہٕ عقیدت مندانن ہٕنٛدِ طرفہٕ سُہ لول تہٕ سُہ محبت ووت تہٕ سۄ شُکر گُزٲری وقتس سۭتۍ سۭتۍ واتناوو، ییٚمیُک زن نہٕ بیان ہٮ۪کو کٔرِتھ کِہیٖنۍ، تِکیازِ لنگر خانُک اہتمام کرنہٕ اوس آمُت اور باقٕے یِم تہِ فیسلٹی چھِ تِم ٲسۍ مُہیا کرنہٕ آمٕتۍ۔ تہٕ آز آو یہِ عرس مبارک 36مہِ وِلہِ مناونہٕ اور عقیدت احترام سان تہٕ سٮ۪ٹھاہ امن امٲنی سان سپدیو یہِ انعقاد، یتھ منٛز زن کتھ کرو أسۍ بُزرگ بچہِ تہٕ سانہِ ماجہِ بیٚنہِ تہِ شرکت کران اسہِ نظرِ گٔے۔ تہٕ وۄمید چھم تۄہہِ آسہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ واتناوان زیادٕ سے زیادٕ لُکن تام۔ تہٕ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ تہٕ أتھۍ سۭتۍ سۭتۍ یہِ شعر کرو پیش کہِ بے درد دادِ چانہِ سوٗر ہو سپدان، سۄے لَے مٹھیا میانہِ یارو لو۔ شُکریہ۔